دوٚپمو حض عبدالغنی صٲب، دوٚپمو حض سٮ۪ٹھاہ مُشکِل حض گوٚوُم، سٮ۪ٹھاہ افسوس حض چھُم زِ فاروق احمد حض اوس اکھ نیک تہٕ اصل نفر، مگر خٲر، اللہ تعالیٰ کٔرنس مغفرت، جنتس منٛز کٔرنس جاے۔ دپان حض سُہ چھُ از راتھ کیُتھُے گوٚمُت، انتقال چھُ تُہُنٛد گوٚمُت از راتھ کیُتھُے۔ سُہ حض اوس پننُے بٮ۪مار، مگر مےٚ حض باسان تُہنٛدِ موٗجوٗب تہِ حض اوس وۄنۍ بہتر یی۔ سُہ نہ حض اوس نہٕ دۄن ؤرین پٮ۪ٹھ ووٚتھمُت امہِ بستر پٮ۪ٹھ تہِ تھوٚد بالکل تہِ کِہیٖنۍ۔ وۄنۍ یہِ اللہ تعالیٰ ہس بہتر چھُ باسان، سُہ حض چھُ تی کران۔ مگر وۄنۍ حض گوٚژھ اللہ تعالیٰ تٔمِس مغفرتٕے کرُن۔ لۄکٕٹ کوٗر حض چھَس، لۄکٕٹ کوٗر، معصوٗم کوٗر چھَس۔ عزیز احمدہ، دوٚپمَے، ژےٚ حض چھے پَیی زِ یہِ حض چھِ زندگی آسان یِژھٕے، اَتھ کیٛاہ کَرو؟ اَتھ نہ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ تہِ۔ یہِ حض چھِ یِژھٕے زندگی، بوٗزتھا؟ وۄنۍ خٲر لۄکٕٹ کوٗر چھَس، وۄنۍ گٔژھ نہٕ سۄ لُکہٕ دَکَن لَگٕنۍ کینٛہہ، وۄنۍ گٔژھ نہٕ سۄ بَٹکٕنۍ کینٛہہ۔ وۄنۍ گوٚژھ اللہ تعالیٰ تٔمِس ہاوُن سیٚزرُک وَتھ گوٚژھُس ہاوُن اللہ تعالیٰ، رحم گوٚژھ تٔمِس پٮ۪ٹھ وۄنۍ اللہ تعالیٰ کَرُن۔ بوٗزتھا میٛانہِ یارا؟ نَے سایمہ جانہ، نَے سایمہ جانہ، دوٚپمَے لَچھ سیا بَلاے کر ژھۄپ، کر ژھۄپ، مےٚ تہِ حض چھُ گژھان خبر کیٛاہ، دوٚپمَے کر ژھۄپ۔ تُلہِ، تیٚلہِ حض چھِ زندگٲنی یِژھٕے، بوٗزتھا؟ سُہ ہے اوس بِچار چون سُہ مول عذابسٕے منٛز، بوٗزتھا؟ سُہ تہِ نَے اوس نہٕ اَمہِ بِستر پٮ۪ٹھ تہِ ہٮ۪کان تھوٚد ؤتھِتھ کِہیٖنۍ۔ یہِ اللہ تعالیٰ چھُ کران، سُہ چھُ آسان بہتر ہر ہمیشہِ، بوٗزتھا؟ مہ ہےٚ ٹٮ۪نشن، ژےٚ حض چھُسے بہٕ سہارٕ، بوٗزتھا؟ ژےٚ چھسے بہٕ موج، ژےٚ چھسے بہٕ موج، مہ ہےٚ ٹٮ۪نشن ژٕ۔ ژٕ کیٛازِ چھَکھ غم بَران؟ دوٚپمَے، تیٚلہِ کر وۄنۍ ژھۄپہٕ، لَچھ سا بَلاے۔ دوٚپمو حض موجی، دوٚپمو حض بابا، اوٚتھس تام حض ٲسٕس بہٕ، اوٚتھس تام حض ٲسٕس بہٕ صرف، صرف حض ٲسٕس۔ دوٚپمو، اوٚتھس تام حض ٲسٕس بہٕ صرف، صرف حض ٲسٕس اَڑوِس گٔمٕژ، مگر وۄنۍ حض بَنییَس یتیٖم۔ اوٚتھس تام حض ٲسٕس بہٕ، بیٚیہِ سہارٕ نہ حض اوسُم نہٕ کٕہٕنۍ تہٕ، مگر وۄنۍ حض بَنییَس بہٕ یتیٖم۔ اکھ یتیٖم کوٗر، نہ حض چھُم پنُن مول تہٕ نہ چھَم پنٕنۍ موج۔ کَرٕ کیٛاہ بہٕ؟ نہ، میٛانہِ کورِ، میٛانہِ کورِ، دوٚپمَے، ژےٚ ووٚنُے مےٚ گۄڈٕ تہِ۔ دوٚپمَے، ییٚلہِ بہٕ لۄکٕٹ ٲسٕس نہ، لَچھ سا بَلاے، مےٚ سۭتۍ تہِ حض سپدیو یی واقعہ۔ مگر وقتس سۭتۍ سۭتۍ ہے مۄکلیو پتہٕ سُہ وقت، بوٗزتھا؟ پتہٕ ہے آو اکھ نوٚو وقت، ییٚمۍ بہٕ مجبوٗر کٔرنَس زِ مےٚ پیوٚو پنٛنٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھُن، بوٗزتھا؟ مےٚ نَے اوس نہٕ سہارٕ بِلکُل تہِ کِہیٖنۍ تہِ۔ بس ہے اوسُم گرِکٮ۪ن ہُنٛد سُہ لۄکُٹ اکھ، مٲلِس ماجہِ ہُنٛد سُہ اکھ جھونپڑ پٹی اکھ ہے ٲس لۄکٕٹ۔ بس، مگر مےٚ ہے کٔر ہمت، بہٕ ہے پٔچِس پتہٕ زندگی منٛز برونٛٹھ خۄدا تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ۔ دوٚپمَے، یہِ وقت اگر چانہِ خٲطرٕ مُشکِل چھُنہ، لَچھ سا بَلاے، مگر اکھ وقت ہا یِیہِ زِ ژٕ ہا نیرَکھ ییٚمہِ مُشکِلات منٛز تہِ، بوٗزتھا؟ آہا، سُہ بٕڈٕ کانٛٹُر تہِ مۄکلیو اَمہِ گرٕ منٛز۔ تُہُنٛد تہِ گوٚو صفایا اَمہِ گرٕ منٛز۔ بس، بس، وۄنۍ گژھن یِم لُکھ نیرٕنۍ۔ یِمو کَتھ لوگ ییٚتہِ بٔلۍ ماتم ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ اَسہِ کیٛاہ چھُ ییٚتہِ یوٗتاہ تیُتھ تہِ، تٔتھۍ پٮ۪ٹھ لوگُکھ ماتم۔ اَدٕ سۄے بٮ۪مارٕے ٲس، مَرُن چھُ سارنٕے تہٕ موٗد، اَتھ منٛز کیٛاہ چھُ؟ بس گژھن یِم اَکہِ لَٹہِ نیرٕنۍ ییٚمہِ گرٕ منٛز۔ پَتہٕ چھِ بس یہِ رانٛٹَس۔ أمِس تہِ کَرٕ بہٕ کینٛہہ جُگاڑا وُگاڑا۔ یہِ ژھٕنن بہٕ جلاے وطن تہٕ وَٹٕس کٔرِتھ اَمہِ گرٕ منٛز۔ بس، بس، سُہ وقت تہِ واتہِ جلدی، ییٚلہِ أسۍ عٲش کرو عٲش۔ دوٚپمَے ہسا، وٕچھ تَتھ ژےٚ وۄنۍ، ٲخٕر ژےٚ مۄکلٲو سُہ بٕڈٕ کانٛٹُر ییٚمہِ گرٕ منٛز آسہِ۔ بس، وۄنۍ چھِ یہِ دولت سٲلِم سانہِ ناوٕ۔ مگر اگر أسۍ سایمہ جانس پٮ۪ٹھ وٕنہِ پریشر ترٛاوو نا، یہِ حض، وٕنہِ اگر أمِس پٮ۪ٹھ أسۍ پریشر ترٛاوو، یہِ حض گژھِ نہٕ جان بِلکُل تہِ کِہیٖنۍ۔ ییٚتٮ۪ن حض گژھِ محلہٕ والٮ۪ن، گام والٮ۪ن تہٕ یِمن ہمساین گژھِ خبر کیٛاہ شک، زہرِ کِنۍ کوٚر اَسے کینٛہہ۔ بس دِیوُس تھوڑا بہت مۄہلت، تَمہِ پتہٕ حض بنٲیزیو یُتھ کینٛہہ سیٖنا زِ زن تہِ ترٛوو أمۍ پانے گرٕ، زن تہِ گٔے یہِ پاگل مٲلۍ سٕنٛدِ مرنہٕ پتہٕ، زن تہِ روٗد نہٕ وۄنۍ أمِس ہوش تہٕ ٹھِکانہ بِلکُل تہِ کِہیٖنۍ۔ آ، دوٚپمو حظ، یہِ حظ چھےٚ مے پَے زِ بہٕ کوٗتاہ صبر چھَس آمٕژ کران آز تام تہٕ بہٕ کوٗتاہ صبر چھَس کٔرِتھ۔ اہن حظ، دوٚپمو، ییٚلہِ سُہ بٕڈٕ کانٹُر ہٹیو پننہِ ییٚمہِ گرٕ نِش، ہے، یہِ کرٛیپٕنۍ کۄس بٔڑ بلاے چھِ وۄنۍ؟ أمِس تہِ نہ حظ دِمو نہٕ أسۍ 10 دۄہ تہِ ییٚمہِ گرٕ منٛز کھڑنہٕ بِلکُل تہِ کِہیٖنۍ۔ یہِ حظ ژھٕنن بہٕ تِتھ کٲٹھۍ اِلزام دِتھ، وۄٹٕسۍ کٔرِتھ حظ۔ أمِس نہ حظ گوٚژھ نہٕ پوٗرٕ گامَس منٛز دیُن جاے بِلکُل تہِ کِہیٖنۍ۔ بدنام تہٕ بزگار حظ ژھٕنن بہٕ یہِ کٔرِتھ پوٗرٕ محلس منٛز۔ مہ بٔرِو تُہۍ غم، تۄہہِ چھُو نہٕ وٕنہِ میٲنۍ خصلت پتہ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ ییٚلہِ تُہۍ میٲنۍ خصلت وٕچھِو، بس، تۄہہِ حظ چھُو وٕنہِ واریاہ کینٛہہ ہیٚچھُن مےٚ نِش، بوٗزوا؟ وٕنہِ نہ حظ وَنہٕ نہٕ بہٕ أمِس بِلکُل تہِ کِہیٖنۍ۔ وٕنہِ چھِ یہِ مٲلۍ سٕنٛدِس دُکھَس سۭتۍ، تہٕ وٕنہِ چھُ ماحول تہِ یورٕ گرمٕے پہمتھ۔ ہمسایہِ ہاکھ یِم چھِ سٲری یِوان یوٚتھَس، یہِ چھِ کرٛٮ۪کھا کرٛٮ۪کھا دِوان تہٕ یِم چھِ یِوان یوٚتھَس۔ مگر وقت واتہِ زِ سٲلِم گژھِ نارمل۔ پتہٕ حظ وٕچھِ بہٕ أمِس کُس بچایہِ پتہٕ تہٕ أمِس کُس یی یوٚتھَس۔ بس سُے حظ آسہِ وقت ییٚمہِ ساتَن بہٕ یہِ نرِ تھپھ کٔرِتھ أمِس حظ دِمہٕ بہٕ کھکھٕر تہٕ ژھٕنن ییٚمہِ گرٕ منٛز زِلاے وطن کٔرِتھ۔